ہتے مۄختا بابی، نٮ۪بر نیر تَے۔ أنٛدرٕ کنے یہِ ایکسپیر ناس کٔرۍ کٔرۍ مۄکلٲیِتھ پانس دند ؤٹۍ تہِ۔ بہٕ چھَس دپان، کھٮ۪کھ کۭژاہ بِریانی تہٕ کھٮ۪کھ کۭژاہ میگی ژٕ۔ کھٮ۪کھ کوٗتاہ بڑٕ ماز، پھوکھے چھُے أچھن تام کھوٚتمُت۔ اوے چھکھ نہٕ سزان یِتھِس چِلے کلانس منٛز نیٚبٕرۍ کِنۍ یِمن ہمساین ہُنٛد حال پرٛژھکھ۔ نٮ۪بر نیر پھٹا پھٹ، یورے چھُ شۄگُل گوٚمُت۔ ہتے ساجا، ییٖژ کیٛاہ ہے دٔلیٖل گٔے؟ ژٕ کتھٕ چھکھ ییٖژ گھبراہٹس منٛز؟ ژےٚ چھُے صحیح نیچار دیُتمُت پروردگارن دٲرِتھ، کیٛازِ یژھانٕے چھے؟ ہتے پکہِ، ژےٚ ہے کوٚرُتھ ہر ہمیشہٕ یی۔ ژٕ چھکھ ہر ہمیشہٕ آسان بے خبرٕے۔ ژٕ کرے روزکھ نتہٕ خبردار۔ کھسہِ گاڑِ، گاڑِ منٛزے ونے یوٗت کتے چھُ ٹایم۔ ہتے لگہِ بلاے، دپان ہُمِس رحیمٕنۍ زنانہِ چھُ دب لوٚگمُت۔ کھاتہِ ہے کھاتہِ یۄس چانہِ ماجہِ یَس ٲس۔ اہنۍ تٔمِس چھُ لگہِ بِہتٕے دب لوٚگمُت۔ رٕکنہِ لم چھِ ٲسمٕتۍ تراوان أزکٮ۪ن شِشر گٲنٛٹن منٛز۔ ژےٚ چھے نا پَیی آز کیٛاہ چھُ اتھ شِنس گوٚمُت؟ تٔتھۍ چھِ ٲسمٕژ صُبحٲے پگہٲے رٕکنہِ لم ٲسمٕژ تراوان، یوٚتس تام بِہتٕے چھُس دب لوٚگمُت۔ ژٕ وٕچھ تہٕ تٔمِس چھُ بُجرس منٛز تہِ یُتھ پھٹہٕ پھُکار لوٚگمُت۔ اہنہِ ونے یتھ چِلے کلانس منٛز چھُ مرُن تہِ آز سختی لگہِ، یہِ چھا سہل کتھا؟ وۄنۍ دِمہوس اپٲری خبرا، مےٚ دوٚپ ژٕ نِمتھ سۭتۍ، ژےٚ ورٲے ما چھُم لگان بِہِتھ کُنہِ جایہِ لگہِ، تتٮ۪ن تہِ اگر مِنٹ 10 دِمہٕ چانے دٔسۍ۔ اتے پرٛژھوس خبر، اگر ژےٚ مرنُک شوقٕے اوسُے، کم از کم یتھ چِلے کلانس کٔرزِ ہا پرہیز۔ اندر کُن بِہزِ ہا، ژےٚ ناشتہِ آلریڈی کھیٚمٕژ چھکھ۔ چٲنۍ پٲٹھۍ، چٲنۍ پٲٹھۍ۔ ژٕ وٕچھ، ژےٚ تہِ نہ چھِ گۄڈٕ دندٕے بٕتھِ، منٛدچھنٕے چھس ژےٚ ہِش یَس۔ اوے کوٚر مےٚ لگہِ آلو، مےٚ دوٚپ خبر ہٮ۪مہوس۔ تٔے ساجے، کانٛہہ تہِ کتھ ٲسۍتن، ژٕ چھکھ پرٛٮ۪تھ کُنہِ کتھِ منٛز میٲنۍ کتھ انان تہٕ والان چھے ہم لگہِ ؤکٕر۔ ژےٚ چھے پَیی، مےٚ چانہِ یٔژھ چھُ ناشتہِ ہُنٛد تیوٗت عادت، تیوٗت عادت۔ بتہٕ چاے ہٮ۪کہٕ بہٕ ترٲیِتھ، ناس نَے ہٮ۪کہٕ بہٕ لگے ترٲیِتھ۔ یہِ چھے ژےٚ پَے۔ وٕچھ، نتہٕ اوس اَسہِ خبرِ گژھُن۔ اہنۍ، تٔمِس تہِ چھُ گۄڈٕ پھٹہٕ پُکارٕے پٔزی أنٛدرٕ کنۍ۔ سۄ نَے چھِ آسان کُنے جایہِ، ہر وِزِ چھِ آسان، ییٚلہِ بہٕ نٮ۪بر نیرٕ، سۄ چھِ آسان وانُک پنجوکی نژان۔ آے، یُتھُے سۄ زن جوانہِ جٲہلن ہٕنٛدۍ پٲٹھۍ چھِ۔ آے، وۄنۍ کیٛاہ کرو؟ وۄنۍ کیٛاہ کرو؟ لگہِ گرِ ٲسٕم کٲم، أکہِ ناشتہٕ پھیُک کریام، وۄنۍ کپٲرۍ ترٛایِم تھۄکہٕ؟ تہٕ یتھ وَل تہٕ یہِ شیٖشہٕ بۄن، یہِ کیٛاہ ہے ماڈٲرٕن زمانٕچ گٲڑۍ چھَتھ تُجمٕژ۔ آ، أنۍ زِ ہا پرٛٲنۍ آلٹو والٹو، یتھ دارے نہٕ آسہِ ہن۔ تٔے مۄختہِ، وۄنۍ کر تہٕ مہربٲنی، مِنٹ 10-20 لگن توٚتس تام۔ گۄڈٕ چھتھ ژےٚ سۄ کٔرمٕژ ناس، یہِ دِ نظر، اُف، اُف، وُٹھ کوٗتاہ بوٚڑ چھُے۔ آے، یہِ چھِ ماڈٲرٕن زمانٕچ گٲڑۍ، یتھ ہے چھِ شِشر گٲنٛٹ مگر لٔگمٕتۍ أمۍ چِلے کلانس منٛز۔ یتھ چھا شیٖشہٕ بۄن وسان، یہِ پھٕٹِتھ نیرِ۔ گۄڈٕ چھُ یہِ ژےٚ تاپھ، ژےٚ نہ چھُے 5 مِنٹ چھُے نہٕ ژےٚ أمۍ ناشتہٕ ورٲے نیران۔ وۄنۍ کر تہٕ، أکے چھے نہٕ کانٛگٕر دِتھ منٛز زٲرِتھ۔ اکھتُے گژھِ ییٚتہِ نشہِ ہُنٛد زور، دۄنوَے یژھ گژھو نشس منٛز، یوٚتس تام 10-20 مِنٹ نیرن۔ یپٲرۍ چھِ آلریڈی سڑکہِ شِشر گٲنٛٹ لٔگمٕتۍ، اَسہِ گژھن مۄخصر ٹٲر ژور یتھ گاڑِ ہیوٚر کُن، اَسہِ آسہِ پتہٕ اورے خبرِ پکان خبر کُس۔ أسۍ درٛاے یورٕ خبرِ، اَسہِ ما پیٚیہِ اورے خبر منٛگناوٕنۍ کٲنٛسہِ ییٚتہِ۔ تہٕ کر وۄنۍ ساجے ژھۄپہٕ، کر ژھۄپہٕ، ژٕ تہِ حض چھکھ یِمے اَبہٕ شوگُن تہٕ یِمے پھکلت کتھے یوت کران، زانٛہہ کرِہکھ سیوٚد کتھ۔ مگر کرٕ کیٛاہ، ژےٚ ورٲے نہ حض چھُم پۄہر تہِ نیران۔ ہتے مےٚ حض چھُ ہُہ معشوق راجے، تٔمِس سۭتۍ چھُ صحیح تۭرِ سۭتۍ گٹہٕ کار، تٔمِس سۭتۍ چھُ تپٕچ آثار ہی۔ اے سمجھے چھُنہٕ تران، ہُمۍ نۄشہِ تٲویٖز کٔرۍ سا کیٛاہ کٔرۍ سا، سُہ نہ حض چھُ سیوٚدُے روزان۔ وۄنۍ کر تہٕ مہربٲنی، ژٕ اَن تہٕ مےٚ اورٕ جلدی۔ مےٚ ٲس تٔمِس تٔژ ترٛیش دامس، وَنیٛامَس أتھی تٔژ ترٛیش دام چےٚ تہٕ سُے تھاوہَس۔ اَہَن تَتہِ چھُسُے نہٕ، سُہ چیٚیہِ ہُنٛدرٕے تہٕ سُہ پکڑِ زیادٕ۔ وۄنۍ کر جلدی پہن۔ اہنہِ مۄکھٕ ہوٲیی جہاز چھُمے، ہوٲیی جہاز چھُمے، یہِ آسہِ تیٚلہِ تہِ گٲڑۍ۔ وۄنۍ اگر بیٛاکھ گیر دِمے، اگر نہٕ وۄنۍ شیٖشہٕ کِنۍ نٮ۪بر دِژمکھ دٲرِتھ، تیٚلہِ وَن تہٕ اَتے گژھِ پتہٕ سیٚزر۔ معشوق راج چون چھُ نیٚبٕرۍ کِنۍ آسان یِمن دُکان پینجن پٮ۪ٹھ یتھ چِلے کلانس تہِ آٹُک پاٹُک کھٮ۪وان۔ تٔمِس کیٛاہ گژھِ چانہِ گرِ کہِ پرہیز سۭتۍ؟ کیٛاہ گژھٮ۪س؟ یِمن گوٚو شُرٮ۪ن نیٚبرِمٮ۪ن چیٖزن آز پرہیز کرُن۔ وُشنیرا پُشنیرا تھاوُس أنٛدرٕ کنہِ، اتے گژھٮ۪س سیٚزر۔ گۄڈٕ چھُ سُہ بوٚڑ آے، پگاہ تام تٔمِس شُر زی، شُر زیَس، أمِس چھُس ٲٹھِم نٔیِم رٮ۪تھ تیٲری منٛز أمِس زنانہِ۔ اہنہِ ساجی، تمیُک مطلب کیٛاہ گوٚو؟ اگرے میٲنِس نیٚچوِس پانٛژھ شُرۍ تہِ باسن، مےٚ باسہِ تیٚلہِ تہِ سُہ دۄد چٮ۪وُن بچہِ۔ تمیُک مطلب کیٛاہ گوٚو؟ تٔمِس کٔر مےٚ زنان تہٕ پگاہ تام زیٚیَس شُر۔ سُہ چھُ تیٚلہِ تہِ میانٮ۪ن نظرن منٛز شُر۔ اہے، سُہ چھا وُنہِ پنٕنۍ سۄ ہردرمی تراوان؟ سُہ حض چھُ برابر تِمے بچہِ حظ حرکت کران وُنہِ لگہِ۔ یہِ سُہ بچپنس منٛز اوس کران، تی کران وُنہِ تہِ۔ وۄنۍ کیٛاہ؟ ماجن ہٕنٛدٮ۪ن نظرن منٛز چھُ بچہِ روزان ہر ہمیشہِ تیُتھُے زن آسان دۄد چٮ۪وُن۔ مےٚ نہ حض چھے لگہِ کٕہٕنۍ فرق باسان معشوق راجس بچپن تہٕ آز ہِشی کتھ۔